बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू यासीन चैनल मज तुहद इस्तकबाल दोस्तों वनकन शामशाबाद यानी कृशपोर डिस्ट्रिक्ट बडगमस मज हजरत शमस फकीर रहमतुल्लाह अलैह सदिस आस्तान आलिया पे वनकन तो मे दप तुम दोस्त करना हो यारत वो तुम आस्तान आलिया तो हजरत शाही शमस जामत चीनी क्राल मोहल्ला हबकल श्रीनगर तो तिमन दोन सारे गुरबत तो मल यह सबक हेकमुत पर्न क्या त्रोमुत अकिस कारखानस मज खंडवाव काम हेचन यथ कारखानस मज ओसमुत फकीरी हुंद ब्याख आला आरिफ बिल्ला हजरत न्याम साहब रहमतुल्लाह अलैह तिहंद से कारखानस मज खंडवाव काम हेचन तो पे तमुत ब्या साहिब आरिफ बिल्ला यमिस रसूल साहब हक सर वन तो तम न्याम साहबन कोर्मुत इशार दस यमिस कर सा बतनी तरबियत तो शाही शमसस अति पे तरबियत गमज नाव तम सात पन बाबा साहबन थोमुत मोहम्मद सिद्दीक भट्ट तो पे दपान सा रसूल साहब हक सर रहमतुल्लाह अलैह सह हसा मुल्तान गोमुत तमिस पन मुरीद तो शाही शमस तमिस तौर समखन गोमुत हालांकि किताब मज रसूल साहब कह जिक्र की अलबत्ता किताब में जिक्र कर मीर सुल्तान मुर्शिद ब्या मुर्शिद फाक रहमतुल्लाह अलैह तिहंद जिक्र किताब अंदर कर अमिस फकीरी हंदिस आफ्ताब शाही शमसस मुर्शिद तो पता यम तोड़ कोरुख नथर तो पत वत कृशपुर इलाकस मज वनकन तो ये त्रो यमो पन जसद ये गो रूह आला अलीनस अंदर तो पत कुन त्रोक तूत इरफान कलाम अकिस शारस तूत वजन इन कयामतस तामत हे बयान सपदित अमिस फकीरी हंदिस आफ्ताब सुन तो शार वन बह दोस्तन वनकन ये तिज वन पान बारन कत कर यमो मशहूर सोरे मशहूर कलाम दुतन न मारिफत मलन बाबन न पीर जाहिदन न अब्दालन दपान आरिफ कुतुब तथ जन तन दिवन नालो बार हक ये फरमोमुत क्या नजर शाही शमसस वहदानियतस पे कुदरतस पे तिक तकवास मज कहीं जगह तिमन कसन हुंद यमो मल्लो बाबो कुतबो वुतबो हेचन यानी जात पात गंजरावन सिलसिल विलसिल पार्टी वार्टी लिहाजा अत पे शाही शमसस बराबर नजर बर हक शाही शमसन यह फरमोमुत कि यमन नसा जुल जलालन मारिफत दितमुत तिकेज यस ते जुल जलालन मारिफत दित तमिस यकसान गसन यानी सह कुन बनन कुन सारान सोन मे दिलस कुन आए दोन आलमन मज नुन द्रामुत बेपरवाही हा मुख्तहारो वक्त कारन मोरो साई यह कलाम तमिस निश जात पात सिलसिल कहीं कसई तमिस निश रोजान यमिस जुल जलाल मारिफत दिवन तिकेज मारिफतस सुई तसीर तमिस बनान आफ्ताब आफ्ताबन वोना कह जात ये कम जाज हुन चा गुनाहगार चा सवाब कर चूर चा बदमाश यह पे बन रूटीन डिसिप्लिनस तहत बराबर सही मगर आफ्ताबन वोन जा या आबन वोन जा हवाहन वोन जा यथे कन तमिस इंसानस तन यमिस जन जुल जलाल मारिफत दिवन पे कंस गिल शिकव कर तेक वन न जात पात वन न कस वन तवे फरमो अम फकीरी हंद आफ्ताबन दोपन इन मारिफत दितमुत तो बेन जाए फरमोन दपन शमसो अशकस सिलसिल अशक खुद सिलसिल तो अत कत अशक सिलसिलन हज जरूरत यह रटे कह सिलसिल ये अशक ये बे सदिस सिलसिलस पे कर गोया अस अशक यह साफ बयान गसन नत अशकस पन सिलसिल यह कड़ पन वत सोई असली अशक निशानी कस वत कर तकवच ये जुल जलाल सोन ये टठ नबीन सल्लल्लाहु अलैहि वसल्लम वसल्लम हेचन कि तकवा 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 ती कड़ ये अशकस पे यी बाकी नबर वन है बह होत सिलसिल बह पार्टी सत पार्टी सत
پانہٕ ؤنۍ پننہِ بے خبر ییٚمہِ دۄہ أمِس خبر گژھِ بہٕ کُس چھُس مےٚ منٛز کیٛاہ پاور چھُ ذوالجلالن پوشیٖدٕ کوٚرمُت تمہِ وقتہٕ یی أکسٕے سلسلس پٮ۪ٹھ اشکہٕ کِس سلسلس پٮ۪ٹھ صرف اشک چھُ خۄد پانہٕ اکھ سلسلہٕ اتھ چھنہٕ کُنہِ سلسلٕچ ضروٗرت یِہوے چھُ اصلی پزر یی چھُ شاہِ شمس اسہِ ہیٚچھناوان یِمن نسا دیُت معرفتٕے تِکیازِ ہر کانٛہہ انسان یُس تہِ دُنیاہس منٛز آو آز تامتھ مےٚ چھُ پنُن واتنیار ونان تٔمۍ کوٚر اتھ قۄدرت کِس خزانس لوٗٹھ یِم تہِ بنہٕ آیہِ یِمو یِم سلسلہٕ بنٲے یِمو دیٖنِ اسلامس پارٹی بٲزی بنٲو سلسلہٕ بنٲے یِمو کوٚر اتھ قۄدرتس پنُن اکھ یہِ ہسا یہِ نفٕژ اتھ منٛز زاننہٕ خٲطرٕ نِمہٕ بہٕ الگ اکھ طریٖقہ بڑٲیِتھ بہٕ ہسا چھُس وۄنۍ پھلٲنۍ سلسلُک ہٮ۪کہٕ پنُن اتھ منٛز زانُن کینٛہہ نفسٲنیت وارٕ کارٕ یہِ دیٖنِ اسلام چھُ اتھ کیٛاہ سلسلہٕ چھُ یہِ خۄد چھُ اہن سا تقوا خۄدایس ورٲے نہٕ کِہینۍ یی ہیٚچھنٲے پیغمبرو یی ہیٚچھنٲے ٹٲٹھۍ نبی صلی اللہ علیہ وسلم اتھ طریٖقہٕ کتھ چھُ اتھ نیبٕرۍ بناوُن ہے بہٕ چھُس وۄنۍ پھلٲنۍ کیٛاہ چھُکھ پھلٲنۍ کتہِ چھُ گوٚو ژٕ چھُکھ اصلٕچ بے خبر ییٚمہِ دۄہ ژےٚ اصلٕچ پتہ لگی بہٕ کیٛاہ چھُس ژٕ کرکھ تمام سلسلن انکار یہِ لٔج شاہِ شمسس پاے دوٚپُن شمسو اشکس چھُنہٕ سلسلہٕ ییٚلہِ أمِس فکرِ توٚر ہے خۄد اکھ سلسلہٕ چھُ اشک ژےٚ کُنہِ سلسلٕچ ضروٗرت چلو آز ہسا یہِ اوس أمِس عظمت وٲلِس عارفس حضرت شاہ شمسس متعلق بہٕ اوسُس یپٲرۍ کرٛشپوٗر ٲسۍ أسۍ آمتی تِکیٛازِ بہٕ چھُس اکثر کرٛشپوٗر یِوان بہٕ چھُس تِتھِس دورانس منٛز یور آمُت کرٛشپوٗر مےٚ چھِ اکھ گٲڑ یاد سۄ ییٚلہِ حالات ٲسۍ نہٕ ییٚتہِ ٹھیٖک کینٛہہ تقریٖبن شُنمتس منٛز آیہِ أسۍ مےٚ اوس پنُن اکھ یار سۭتۍ اعجاز احمد میٖر صٲب اکھ گۄڈنِکۍ لٹہِ آس بہٕ تمی دۄہ تِمن دۄہن ٲسۍ یتھ سٲرسٕے ٲسۍ تِمن دۄہن اوسُے تِتھی حالاتٕے تہٕ آیہِ أسۍ گۄڈنِکۍ لٹہِ یور مےٚ چھُ یاد پتہٕ وۄنۍ آو اسہِ ہسا یہِ أکۍ نفرن دوٚپُن تُہۍ چھُوا ڈیرا ویرا چھُوا اسہِ دوٚپُس نہ حظ کِہینۍ نہٕ دوٚپُن اتھ گٔژھِو یِہُنٛد مُبارک شاہ صٲبُن تہٕ پتہٕ ووٚن تٔمۍ مُبارک شاہ صٲبس اکھ کتھ تٔمِس لوٚگ ونُن مےٚ گٔے سۄ کلہٕ پیٖٹۍ مےٚ ووٚن أمِس اعجاز میٖر صٲبس مےٚ دوٚپُس أسۍ گژھو نہٕ تِہُنٛد کینٛہہ أسۍ بیٚہمو ییٚتی زیارتس پٮ۪ٹھٕے بہٕ کرٕ ہا سا کتھ تہِ ییٚتٮ۪تھ شار تٔمۍ کیٛاہ ووٚن مےٚ مگر تھوڑا گژھِ تیٖزی ہِش رس کھنٛڈ تِکیٛازِ اَتھ چھُ واریاہ پیٚوان انسانس یہِ رس کرُن دوٚپُن تیٚلہِ کیٛاہ کرو أسۍ چھِ شاہہِ شمسس پٔژھۍ ییٚمِس خۄش گژھِ تہٕ 10 بجے آو نفرا اکھ پتہٕ مومبٔتۍ زٲلِتھ أمۍ دِ ژٕ یِکُن نظر دوٚپُن ہے تُہۍ کتہِ یور تُہۍ کیٛاہ تہٕ نِیَن پانس سۭتۍ کُلس پٮ۪ٹھ تہٕ راتس ٲسۍ پتہٕ أسۍ تِہنٛدی پتہٕ گوٚوس بہٕ بیٚیہِ تہِ تہٕ وۄنۍ اوسُس بہٕ یوے اوسُس بہٕ تتہِ کمٕے دہ وُہ دۄہ گٔے تورٕ تہٕ دِژ تتہِ حٲضریت چلو سلامت روٗزِو خۄشحال روٗزِو مےٚ دوٚپ تُہۍ تہِ کرناوہو تۄہہِ آسوٕ وٕچھمُت یہِ چھُ واریاہن چنلن پٮ۪ٹھ آسان تہٕ مےٚ تہِ گوٚو یہِ اتہِ شوق کہِ مےٚ دوٚپ ییٚتٮ۪تھ تُلہٕ بہٕ تھوڑا ویٖڈیو پیوٗنٛتہ اکھ مگر مرحبا تہٕ آفریٖن چھُ میٲنِس شاہہِ شمسس میٲنِس نعم صٲبس ییٚتٮ۪تھ تہٕ بہٕ گوٚوُس عارفہٕ سٕنٛدِس اتھ یہِ حظ یہِ زیارتس پٮ۪ٹھ کانٛہہ رُکاوٹ گٔے نہٕ مےٚ ویٖڈیو تُلنس کینٛہہ اتہِ اوس نہٕ سمجھ واریاہن جاین گٔیوس بہٕ ویٖڈیو تُلنہِ تتہِ تہِ دِکھ نہٕ تُلنہٕ کینٛہہ اتی تری ژےٚ فکرِ عارف کیٛاہ گوٚو تہٕ یہِ کُتُب وُتُب مہ لگی کیٛاہ گٔے امہِ کھۄتہٕ چھُ میانہِ کھۄتہٕ چھُکھ زیادٕ گاٹُن سمجھ بہٕ کیٛاہ چھُس ونان فی امان اللہ.